ہے نا صلاح میں اکشے کو مس کالاں ماروں، میں اس کو گڈ نیوز دوں، میرے گھر والے پگاہ آپ کے گھر آ رہے ہیں میون رشتہٕ لے کے۔ توتہِ اوس مےٚ راتھ یہِ فون تھوٚومُت چھُپٲیِتھ، میری مما نے نہیں دیکھا، وہ میری زنٛگہٕ کاٹ دیتی۔ اویسا، اویسا، پینٹا پھوٚٹ۔ ہاں؟ پینٹا پھوٚٹ۔ ہاں۔ اوا۔ ہاں۔ یہِ کتہِ گژھان یِم ہوٗنۍ آواز؟ کیٛاہ حظ چھُ دروازٕ مہ تھوٚو یَلَے بُزرگ۔ ہتو دروازٕ نا تھوٚوُم یَلَے، فون مو چھُے سایلنٹ تھاونَے۔ نہ، فون حظ چھُ مےٚ بنٛد، مےٚ چھُ سیٖلنٹ۔ تیٚلہِ اوسُکھ ژٕ یِم کھرٛۄکھ کران۔ ژےٚ کوٚرتھا موٚکُر عادت، نہ ژےٚ گٔیی رٮ۪تھ پونٛسہٕ مر لَو کران، مےٚ چھُکھ تھاوان راتَس ہُشارٕے۔ مِس کال آمٕژ کٔمۍ سٕنٛز تام، رانٛگ نمبر۔ ہیں؟ Wrong number. دِ دِ مِس کال۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ تو اشکے، ٹھیٖک چھُکھو، لگیو اصل پٲٹھۍ؟ تو مےٚ اوس چون تیوٗت پھیران۔ بہٕ ہسے محبوب، یہِ حظ چھُ مےٚ ییٚسیوٗ نمبر بیٛاکھ ہو۔ تو لگیو ؤنِتھ، مےٚ اوس چانہِ داد گوٚمُت پارٕ پارٕ۔ تو ژےٚ چھیو پتہ، ژےٚ چھے نا خوشخبری بوزٕنۍ۔ پگاہ نِنۍ نا میٲنۍ گرِکۍ اور رشتہٕ ہٮ۪تھ، بوٗزتھا؟ اویسا، پینٹا پھوٚٹ اویسا۔ دٔلیٖل کیٛاہ، دٔلیٖل کیٛاہ؟ پینٹا پھوٚٹ۔ پینٹا پھوٚٹ، اکھ مِنٹ کر، ژےٚ چھُے ٹراوزر لٲگِتھ، دٔلیٖل کیٛاہ مےٚ وَنتو۔ اویسا، یہِ ہا درٛاے محبوب۔ ہاں۔ ہتو دپان ہو صُبحن سوزہو بہٕ رشتہٕ اویسا۔ نو ادٕ یہِ گٔے اصل کتھ بیکلا، رشتہٕ بنہِ وۄنۍ وٕنکٮ۪ن۔ بہٕ ہا وَنہٕ وۄنۍ دوٚگُل گوٚو، ییٚتٮ۪ن ژیٹے مرژٕوانٛگن ژیٖٹِنۍ۔ بکواس مو کر۔ خانٛدر چھُے نا کرُن ژےٚ۔ بہٕ ہا کرٕ مگر بدل کٲنٛسہِ سۭتۍ، بہٕ ہا اوسُس أمِس سۭتۍ ٹایم پاس کران۔ ہو یہِ نا مانی تو تُلُکھ وۄنۍ رشتہٕ، گٔے کتھ، کر کتھ ژھۄپہٕ کٔرِتھ بس شۄنٛگے۔ اگر ہا بہٕ ہُشار کوٚرتھس، بہٕ دِمے یزار ڈورِ سۭتۍ پھٲسۍ۔ ژےٚ ہیوٗ دوس آسُن تہٕ نہ آسُن ہِشی کتھا، جانہٕ مرگا شۄنٛگ۔ مےٚ حظ چھے 8 رٮ۪تن ہُنٛد اِنر چِڑنَے، بہٕ ہا دِمے عٲرقہٕ مُشُک وۄنۍ۔ شۄنٛگ کُن۔ ہتے یہِ چھُے رانٛگ نمبر، مےٚ ٲسۍ نہٕ فون وون کران کینٛہہ۔ نہ بہٕ نا زانتھ، بہٕ نا زانتھ۔ ہتو لگیو اشکے، مےٚ کُس تاوَن پیوٚو۔ نو بہٕ ژےٚ سۭتۍ لَو چھَس کران، نو مےٚ گرِکۍ صُبحن اور یِن، بہٕ کُس بُتھ دِمہٕ تِمن کُن؟ نو ژٕ ما اوسُکھ مےٚ دَپان بہٕ چھُس ژےٚ سۭتۍ ٹرٛوٗ لَو کران؟ نو یِہوٚے ٹرٛوٗ لَو چھُکھا کران؟ یِہوٚے ٹرٛوٗ لَو اوسکھا کران مےٚ سۭتۍ ژٕ؟ ژےٚ مےٚ کۭتۍ پونٛسہٕ کھیٚیَتھ؟ وٕنکٮ۪ن چھُ یِمن دَپان بہٕ کَرٕے نہٕ ژےٚ سۭتۍ۔ مےٚ مٲلۍ دوٚپ ییٚتہِ نیٖر ژٕ، بہٕ کٕمَن گَرَن گژھٕ وۄنۍ؟ مےٚ ما پھٕٹرووُکھ کمبر چوبو سۭتۍ، مےٚ ما پیٚیہِ چٲنِس پٮ۪ٹھ 10 لٹہِ چوب؟ ژےٚ کیٛازِ چھُے نہٕ احساس؟ اوے دیکھو دیکھو، مت لاگو یہ چُنٛگ وُنٛگ، ہے، مےٚ مے لاگ یہِ چُنٛگ وُنٛگ، ہے، ژٕ نہ زانکھ نہٕ مےٚ کینٛہہ۔ بہٕ نہ سی اشکے پشکے، Ashke is died before 2 days۔ دوٚپمَے سُہ موٗد راتھ، مےٚ مہ لاگ ڈرامہ وامہ کینٛہہ، مےٚ چھُنہٕ ژےٚ سۭتۍ کرُن کینٛہہ، بوٗزتھا؟ مےٚ مہ لاگ ڈرامہ وامہ ژٕ کینٛہہ۔ کیوں نہ ڈالوں میں چُنٛگ؟ ژےٚ مےٚ سۭتۍ کٕم وعدٕ چھِتھ کٔرمٕتۍ، بہٕ کرٕ ژےٚ سۭتۍ خانٛدر، بہٕ نَژناوَتھ ژٕ خبر کَپٲرۍ کِنۍ۔ تِم وعدٕ کَس سۭتۍ چھِتھ ژےٚ تیٚلہِ کٔرمٕتۍ؟ بہٕ کیٛاہ کَرٕ؟ مےٚ گٔے نا زِندگی برباد، مےٚ کُس عزت روٗد وۄنۍ؟ اوے اوے سن، اوے سن ذرا، اوے، do whatever you want to do, okay? میرے کو یہ دھمکی ومکی مت دو۔ بیٚیہِ ژٕ کۄس ٹرٛوٗ لَو اوسُکھ مےٚ سۭتۍ کران؟ ژےٚ پھسیوُے اوترٕ تہِ اَکہِ دۄہ فون، راتھ تہِ پھسووُے ژےٚ اَکہِ دۄہ فون، دۄہے دۄہے چھُے ژےٚ فون پھسان۔ گۄڈٕ وَن ژٕ مےٚ اکھ چیٖز، اگر ژےٚ کالہٕ روٚٹُے فون، وٕنکٮ۪ن کپٲرۍ وٲژ ژےٚ خانٛدرَس پٮ۪ٹھ کَتھ؟ اویسا، کَلہٕ ہا پھوٚٹ۔ پھٔٹۍ نے، یزار پھٔٹۍ نے، مُبارکٕے چھِ کَتھ۔ یہِ گوٚو مُبارک؟ تیٚلہِ کیٛاہ؟ یُتھ مُبارک یژھِ نہٕ ژےٚ، بہٕ ہا گوس پاگل اویسا۔ پاگل کیٛاہ حظ چھُ گوٚکھ؟ نو، یِژھ کَتھ، نو، یہِ چھُ دَپان صُبحن وٲتۍ سو بہٕ رِشتہٕ ہٮ۪تھ۔ اَدٕ اگر دھوکہٕ دیٖہی، تیٚلہِ گژھِ ہاکھ باورٕ۔ بہٕ ہا چھُس پھۄلوُن گۄلاب، نو، یہِ گۄلابَس پیوٚو سیوٚدُے پٮ۪ٹھٕ، ژےٚ چھو پَے کیٛاہ؟ تَمُن۔ اَدٕ کیٛاہ؟ اوے اَرا، کرٛہنہِ پتہٕ لاگ لُکن۔ کر ژھۄپہٕ، شۄنٛگہٕ کُن واپس۔ ژھٕن میوٗٹھ یَلہٕ، بہٕ وَنَس پانَے، بہٕ دَپَس کٔرِو نیتھٕر، کَرو بہٕ۔ شۄنٛگہٕ کُن، شۄنٛگہٕ کُن۔ ہیلو، ہے، مےٚ نہ آسہِ فون وون کران کینٛہہ، مےٚ دِ معٲفی، بہٕ تھاوٕ سُچ آف۔ Hello, hello. اما بہٕ کیٛاہ چھَس کران ہیلو ہیلو؟ جان مرگن ہے چھُ فونٕے ژوٚٹمُت۔ مطلب، اَسہِ کیٛاہ فِکرِ ہاو تارے؟ مےٚ تہِ ہاو دِمَے نوٗن۔ اما مےٚ چھا اویس سُنٛد نمبر؟ أمِس ہاوہا بہٕ گاز کٔہۍ چھُ، بہٕ کرٕ أمِسٕے اویسَس فون، أمِس تارٕ بہٕ فِکرِ۔ مےٚ ہاو فون۔ وٕچھو خٲرٕے۔ أمۍ کھیوٚو کیٛاہ تام۔ ویسا۔ مےٚ پوٚریو جوٗس۔ ہاں؟ مےٚ پوٚریو جوٗس۔ ژےٚ کَتھ ژٕ تٮ۪مبر مےٚ عجب، ژےٚ ما کھیوٚتھ زہر؟ وۄتھ، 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 وۄنۍ لَتھ۔ یہِ کَس آو یہِ فون مےٚ؟ یہِ ہا مےٚ فون۔ جانہٕ مرگا۔ مےٚ ہا پیٚیہِ آز 4 دۄہہِ نِندٕر۔ پرٛار اکھ مِنٹ، لانٛگ نمبر آو۔ مےٚ ہا آیے 6 ریٚتۍ نِندٕر۔ رانٛگ نمبر آو ژےٚ تہِ۔ ہیلو، السلام علیکم۔ وعلیکم السلام، تُہۍ چھِو حظ راجا اویس؟ او مائی گاڈ، میں بلیو نہیں کر سکتی، مطلب مےٚ کوٗتاہ شوق اوس تۄہہِ سۭتۍ کَتھ کَرنُک۔ خۄدایا رحم، بہٕ کۭژاہ مطلب خۄش قسمت چھَس، مےٚ کٔر تۄہہِ سۭتۍ کَتھ۔ مےٚ کۭتیٛاہ خۄش چھِو تُہۍ گژھان۔ یہِ حظ چھِ مہاراجا اویس۔ کر ژھۄپہٕ، وعدٕ چھُ یِوان، بہٕ ژھٕنے چپاتھو۔ مےٚ وَن تو، اویسو سورُے گوٚو پوٚز۔ یوٗت عزت نَے ژےٚ مٲلۍ ماجہِ کَریو یہِ، یوٗت ژٕ، ییٚمہِ ساتہٕ ژٕ زایَکھ، یوٗت عزت کَتہِ چھے ژےٚ یہِ کوٗر کَران؟ کر ژھۄپہٕ، یہِ حظ چھُ اندیکھاہَس فٲیدٕ۔ دَپان چھِنو دال میں کچھ کالا ہے۔ آز حظ چھُ دالٕے کالی۔ کر ژھۄپہٕ، بہٕ چھُ مےٚ وُنہِ تڑٲکۍ، بہٕ کر ژھۄپہٕ۔ مو یِم برٛٮ۪گن نَرِ۔ شۄنٛگہٕ کُن۔ بَتہٕ کیٛاہ چھُ یِوان؟ تُہۍ کَتہِ پٮ۪ٹھ حظ چھِو؟ Oh, I'm from Baramulla. ویسے راجو أسۍ، تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ یہِ کَتہِ گوٚو حاج مُلا؟ نو، حاج مُلا نہٕ، أمۍ ووٚنُے مےٚ تہِ لوٚگ کَن۔ یہِ حظ چھُ وٕنکٮ۪ن ماڈٲرٕن کشمیٖر۔ ہیٚچھتو، أمۍ ووٚنُے ژےٚ، I am from Baramulla. مو کر ایکشن، یہِ أمۍ چھُ کران زَن چھُکھ ہُہ۔ کیٛاہ حظ یہِ؟ أمۍ آسہِ کوٚرمُت اَمی، ژٕ کر بیٚیہِ اَکہِ پھِرِ، بہٕ ہاوَے نا۔ I am from Baramulla. ہتو۔ اَمیُک مطلب گوٚو بہٕ چھُس روزان بارہمولہ۔ جلدی چھُکھ وۄتھان مٔنٛزۍ۔ أمۍ ووٚن یہِ بیٛاکھ کَتھ تہِ۔ کیٛاہ ووٚنُن؟ دوٚپنی نو، یہِ ہسا یہِ ژٕ کیٛاہ چھُکھ کران؟ ہاو۔ وَن سُہ۔ Because actually بہٕ حظ چھُس کران سٔروِس۔ مٲلِس نہٕ تَگان بَتہٕ کھٮ۪ن، بہٕ حظ چھُس کران سٔروِس۔ ییٚلہِ یہِ ہاے اورٕ، مےٚ تَگہِ نہٕ یورٕ ہاوُن۔ مودی یِم باورٕ گِلنہِ تو۔ پانہٕ ؤنۍ ژےٚ شۄنٛگہٕ کُن، وۄتھُن لوٚت مۄنٛڈ کَرِ شۄنٛگہٕ کُن، بہٕ تہِ چھُ یِوان شۄنٛگہٕ کُن۔ مےٚ کیٛاہ اوس شۄنٛگ کر تہٕ پانہٕ۔ اہن حظ جناب، دوٚپمو بہٕ چھُس کران سٔروِس تہٕ تُہُنٛد تعارُف، تُہۍ کیٛاہ کران؟ او اچھا اچھا، تُہۍ چھِوا والی بال منٛز سٔروِس کران؟ ویسے اچھا ترٛٲیِو یہِ کَتھ، تُہۍ چھِوا رِلیشن کٲنٛسہِ سۭتۍ؟ تھوٚد وۄتھ۔ تھوٚد وۄتھ، کیٛاہ؟ کیٛاہ دٔلیٖل؟ یہِ ہا دَپان کیٛاہ تام ژےٚ چھُیا کیٛاہ تام۔ مےٚ نہ توٚر فِکری، وۄتھ تھوٚد کر ٹرٛانسفارم ییٚتٮ۪ن۔ ہتو، دوٚپنِیو رِلیشن چھیا کٲنٛسہِ سۭتۍ؟ دَپُس مےٚ بَنے مٲلِس بال بال زَنان، بہٕ کَتہِ تھاوٕ ہا کٲنٛسہِ سۭتۍ رِلیشن؟ بال بال کَتہِ، تٔمۍ کَتہِ نِیے بالہٕ؟ لاگ أتھۍ کَتھِ پٮ۪ٹھ لَڑٲے، دَپُس مےٚ چھَنہٕ کٲنٛسہِ سۭتۍ رِلیشن۔ ہاو۔ اِنگلِش پٲٹھۍ وَن۔ کیٛاہ وَنَس؟ NA نا، نو۔ We you know, I am not relation thing. او اچھا گوٚو ٹھیٖک، بہٕ تھاوٕ تۄہہِ سۭتۍ رِلیشن، خانٛدر تہِ کرٕ بہٕ ژےٚ سۭتۍ وِدِن 2 ڈیز، مگر ژےٚ چھے کٲم اکھ کرٕنۍ، ژےٚ چھُے یہِ پنُن پھنٛگہٕ دوس ترٛاوُن۔ بہٕ وَنے ژےٚ دۄن دۄہن اندر اندر بہٕ کۄس چھَس، مگر ژٕ ترٛاوُن یہِ پنُن یہِ دوس، بوٗزتھا؟ تھوٚد، تھوٚد۔ کیٛازِ؟ خانٛدر۔ کٔمِس؟ وۄنۍ کھوٚت کَس کِنہٕ نہٕ؟ مےٚ ہا تہٕ کَس۔ ژےٚ کٔمۍ دیُتُے؟ أکی أمہِ فونہٕ وٲلۍ۔ اویس صٲب، بہٕ ہا وَنے وٕنۍ۔ کیٛاہ وَنہِ؟ یہِ چھِ چال۔ یہِ چھِ چال۔ یہِ نہ چھِ چال وال۔ او، نہ لوگ یا ژےٚ نَے آز تام کٲنٛسہِ مونُے، یہِ کَتہِ؟ پَے چھا أمِس کیٛاہ گوٚو؟ أسۍ چھِ یہِ دَپان، مےٚ بوٗز وارٕ کارٕ، دوٚپنی دوستان ژھٕن ترٛٲیِتھ ہا۔ دَپان 2 ڈیز اندر اندر۔ 2 ڈیز اندر اندر گوٚو سُہ پوٚزُے، مےٚ ژھٕنکھو ترٛٲیِتھ۔ مےٚ ژھٕنکھو ترٛٲیِتھ۔ بہٕ کیٛاہ وَنَے ژےٚ دَپان؟ بہٕ نا وَنَے۔ اَمیُک مطلب گوٚو سونٛچَس پیوکھ ہو۔ ویسے بہٕ ہا کَرٕ پننی محبوبس، ژٕ ہا ژھٕنکھ مےٚ ترٛٲیِتھ۔ سۄ چھِ سیٚدٕے سِلایِس بٲتل، ژٕ جوٗس کیٛاہ چھُکھ آپ جس نمبر پر کال کر رہے ہیں وہ کسی انیہ نمبر پر مست ہیں، کرپیا بیچ میں ٹانگ نہ اڑائیں۔ ویٹِنگ۔ ہاو؟ اوا۔ اَدٕ پرٛارُس۔ بہٕ ہا کَرَس بیٛاکھ۔ تٔے وٲے، وۄنۍ کیٛاہ کَرٕ؟ ہیلو، راجا اویس، بہٕ کَرہو تۄہہِ 10 مِنٹہِ بعد فون، بوٗزوا لَگَس، مےٚ اوس شاید گَرِکۍ، ٹھیٖک چھا؟ کینٛہہ چھُنہٕ پَرواے۔ کیٛاہ ہو؟ دَپان اورٕ آے گَرِکۍ۔ تہٕ دَپان ژٕ شۄنٛگ تام، مان ژٕ بیٚہہ تام۔ اچھا۔ وۄنۍ چھِ مےٚ کَرنہِ نِندرِ بنٛد۔ مےٚ کُس کَران فون؟ او، مےٚ کوٚر محبوٗبَن فون۔ محبوٗبَن کوٚر فون۔ ہیلو، ڈارلِنٛگ، ژٕ وَن تہٕ مےٚ گۄڈٕنٮ۪تھ پوٚز، ژٕ کَس سۭتۍ ٲسٕکھ وٕنِس تام بیٹِنٛگ گِنٛدان؟ What the hell? ژٕ کُس؟ ژٕ کیٛازِ مےٚ کران فون؟ تہٕ ژٕ کُس مےٚ وَنَن وول، ژٕ کیٛاہ چھَکھ کران فون؟ یہ میری لائف ہے اور میرے رولز ہے۔ ژٕ چھُکھ نہٕ مےٚ کٕہٕنۍ وَنَن وول، بوٗزتھا؟ ژےٚ دَپیوتھ نا مےٚ ٲدۍ تُل ژَٹھ فون، یہِ چھُے رانٛگ نمبر، تُل بیٚیہِ مےٚ ٲسۍ زِ فون وون کران کینٛہہ۔ ییٚلہِ ژےٚ بَنے نا کورِ، مےٚ تہِ بَنن لٔڑکہٕ واریاہ، بوٗزتھا؟ تُل بیٚہہ خۄدایَس حوالہٕ، مےٚ ٲسۍ زِ فون وون کران کینٛہہ۔ ہتے نٔے محبوبہ، گۄڈٕ بوز میون، گۄڈٕ بوز میون۔ ہتے ژٕ چھَکھ بٔلۍ کھٮ۪وان توٚت۔ مےٚ ہا گٔے غلطی، وَنہٕ وَنہٕ کَتھ اَکھ ہے۔ شۄنٛگ ژٕ، شۄنٛگ ژٕ۔ شۄنٛگُو ژٕ۔ شۄنٛگُو ویسا کَلہٕ ہا پھوٚٹ، شۄنٛگُو۔ دوٚپمَے، وۄنۍ کَرو کٲم اَکھ، ژٕ ٲسٕکھ نا دَپان بہٕ سوزو رِشتہٕ۔ بہٕ ہاے پیوس پایَس، وۄنۍ کَرے بہٕ کٲم، صُبحن سوزے بہٕ وۄنۍ یورَے گَرِکۍ نا۔ تہٕ یہِ ہسا یہِ، تِم یِن پَتہٕ پانَے، تِم کَرن پانَے کَتھ۔ آکھا وۄنۍ لٲنہِ پٮ۪ٹھ، یہِ آسے بہٕ وٕنہِ اَکی لَٹہِ ویٹِنٛگ منٛز ہا، پھٕٹٕے وٲنِج۔ بوٗزتھا، بہٕ ٲسٕس نہٕ بدل کٲنٛسہِ کران فون کینٛہہ، بہٕ ٲسٕس کران چٲنۍسٕے دوستس۔ أمۍ سٕے، اویس چھُس أتھی شی بِہِتھ۔ مےٚ دوٚپ، یوٗت کال ژٕ لٲنہِ پٮ۪ٹھ یِکھ، تیوٗت کال کرٕ بہٕ بِچٲرِس أمۍ سٕے فون، تیوٗت کال گِنٛدٕ بہٕ أمۍ سٕے سۭتۍ۔ بوٗز۔ ہے، لگیے وۄنۍ دِتھ۔ ژٕ وَن مےٚ وٕنۍ سوزکھا گَرِکۍ، وٕنۍ سوزکھا؟ اگر ژٕ وَنکھ، بہٕ سوزکھ وٕنۍ۔ 1 مِنٹ کٔرۍ زِ، 1 مِنٹ۔ اویسا، ژٕ کَتھ پٮ۪ٹھ ٲسٕکھ ٲدۍ پٮ۪ٹھ مےٚ دَپان، ہے، مےٚ چھُ وۄنۍ خانٛدر، خانٛدر۔ گَرِکۍ۔ کٔمِو؟ تہٕ یہِ حظ چھُ اوسمُت محبوبٕے ژےٚ کران فون باورا۔ انا للہ و انا الیہ راجعون۔ ہاں، I am just kidding. ہتو، I am just kidding نا، یہِ حظ چھُ I am just kidding. سُہ ہے کینٛہہ تہٕ نہِ، ہاں۔ ژٕ کتھ اوسُکھ خواب سجاوان؟ تہٕ مےٚ دوٚپ بہٕ چلاو آوُٹ ڈور گٲڑۍ لاسنہِ ورٲے۔ ہتو، آوُٹ ڈور گٲڑۍ ہاو چلاو، ژےٚ چھےٚ پَے ژٕ کیٛاہ کر؟ ژٕ چلاو اِنجن۔ میانہِ خٲطرٕ چھُنہٕ تٔمۍ کِہیٖنۍ تھوٚومُت۔ کِتھ بہٕ اوسُس اوترٕ تام واریاہ برداشت کران۔ تُل، بہٕ ہا کرے دۄیہِ خٲر، کر آمیٖن۔ کر ژٕ دۄیہِ خٲر حظ۔ میانہِ خۄدایا۔ یا اللہ آمیٖن۔ یا اللہ۔ یا اللہ آمیٖن۔ میانہِ خۄدایا۔ یا اللہ آمیٖن۔ میانہِ خۄدایا۔ یا اللہ آمیٖن۔ رحمتہِ باران ترٛاو۔ یا اللہ آمیٖن۔ رحمتہِ باران ترٛاو۔ آمیٖن۔ رحمتہِ بار۔ یہِ کیٛاہ حظ چھُکھ منٛگان؟ غلط گوٚو۔ میانہِ خۄدایا، ییٚمِس تہِ کر کُنہِ جایہِ کینٛژھا سِگڑی بِگڑی۔ سِگڑی بِگڑی نہ چھُ گوٚمُت۔ بِگڑی سِگڑی۔ میانہِ خۄدایا، حاجت دار خٲہِش سوز سارے، یِم اَسہِ خٲہِشہِ چھِ، تِم کر پوٗرٕ۔ نیک خٲہِشن منٛز کر کامیاب، میانہِ خۄدایا۔ آمیٖن، میانہِ خۄدایا، یِم تُلٕے کارو نِش نجات۔ میانہِ خۄدایا، یِم تُلٕے آز تام مُنڈُس، أزکہِ پتہٕ تہِ تُلِن مُنڈُس۔ ہا، تُلو میانیو دُشمنو، بہٕ دِمے ژٔپۍ۔ میانہِ خۄدایا، رُت رِشتہٕ سوزُس۔ یا اللہ، آمیٖن۔ میانہِ خۄدایا، نِندٕر تہِ پیٚیہِ تَنس وۄنۍ، باقٕے چھُنہٕ یا اللہ، آمیٖن۔ شۄنٛگُو۔ شۄنٛگ، شۄنٛگ۔ مگر فان ہبا گوٚو یِتھِس اشکھے، مےٚ کھٔژ تیٖژ نِندٕر۔ خۄدایا رحم، ژےٚ نا چھُے احساسٕے کانٛہہ، دۄہے چھُکھ ژٕ لاگان یہِ جشنہٕ۔ دِ ژٕ مےٚ خانٛدر کرنہٕ، ژےٚ تارے بہٕ فِکرِ، ژٕ گوٚژھکھ نہٕ کَتھ تہِ کَرُن۔ ژٕ گوٚژھکھ گۄڈٕ اِجازت ہیوٚن، اَدٕ گوٚژھکھ کَتھ کَرُن، ژےٚ تارے بہٕ فِکرِ۔ یۄس سختی ژےٚ مےٚ أنِتھ نا، سۄ اَنے واپس پاے پاے ہٮ۪مَے حِساب، بوٗزتھا؟ ژےٚ ہاوَے بہٕ وۄنۍ محبوٗبُن بُتھ۔ صُبحَس سوٗزٮ۪کھ گَرِکۍ، بہٕ چھسے پرٛاران تہٕ تُل شۄنٛگ خۄدایَس حوالہٕ۔ ٹوٹھا۔ ما لگیو گوٚبرا۔ گوٚکھو تیار؟ اہن، بہٕ چھُس تیار۔ وۄتھٕ، وۄتھٕ۔ سُہ ہا وَنہِ پانسٕے سۭتۍ یورٕ، مےٚ باسان۔ پانسٕے سۭتۍ ناو أنۍزِ، رِشتَس پٮ۪ٹھ ترٛٲیزِ، خانٛدرَس پٮ۪ٹھ ترٛٲیزِ۔ وَلہٕ کینٛہہ نہ حظ چھُنہٕ، روزٕ خۄش ژٕ، بہٕ ہا گژھَے۔ وۄتھٕ، نیرٕ، نیرٕ۔ ہاے میانہِ خۄدایا، کُجا سون زمانہٕ؟ وَلہٕ وۄنۍ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِوا؟ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِوا؟ اَہَن حظ، فرمٲیِو۔ عرض رژھا اکھ ٲسٕم۔ ہے، مےٚ بوٗز سورُے۔ مطلب، کیٛاہ عرض چھُ، ژٕ کَمہِ موٗجوٗب آوُکھ یور؟ مگر یہِ ہن چھَنہٕ مےٚ پَتہ چون سُہ گٔدرٕ کیٛاہ چھُ کران۔ نہ حظ، أکِس جایہِ چھِ مےٚ حظ بٔرمٕتۍ پونٛسہٕ، خبر تَتہِ ما نِیہِ رۄپیہِ 2-3 ساس تنخواہ۔ اچھا۔ تہٕ ژٕ کَپٲرۍ آوُکھ، کَپٲرۍ ژٕ گۄڈٕ؟ بہٕ حظ آوُس یَپٲرۍ کوچہِ مٔنٛزۍ۔ اَپٲری نیر واپس، ییٚمہِ دۄہ نیٚچوٗ نی نا رۄپیَس 2-3 ساس، تَمی دۄہ أژۍ زِ میانہِ دروازٕ اَندر۔ ہے نہ حظ مان۔ تیٚلہِ گژھِ یہِ رِشتہٕ۔ ہے نہ حظ مان، یہِ پایپہِ رِشتہٕ۔ ہے پایپہِ کیٛاہ، مےٚ چھا مطلب ہُہ کوٗر ترٛاوٕنۍ جہنمس منٛز؟ ہے مان۔ ہے وۄتھ نیرکھا کِنہٕ بہٕ کَڑَتھ ژٕ وٕنۍ؟ ہے مےٚ لایہِ۔ وۄتھ، وۄتھ، بہٕ ہا کَرے دُعا۔ ژھٕن بَلاے سٲرسٕے، کَر ژٕ دۄیہِ خٲر۔ میانہِ خۄدایا، میانہِ خۄدایا۔ یا اللہ آمیٖن۔ میانہِ خۄدایا۔ یا اللہ آمیٖن۔ میانہِ خۄدایا۔ یا اللہ آمیٖن۔ رحمتہِ باران ترٛاو۔ یا اللہ آمیٖن۔ رحمتہِ باران۔ اوے۔ نارو ویسا، نارو ویسا۔ او لوٚت کر۔ نارو، او لوٚت کر، نارو۔ لوٚت کر۔ لوٚت کر، کیٛاہ گوٚو؟ یہِ اوس ماڈرن کشمیر، أمۍ دوٚپُے ژےٚ، I am from Baramulla. Baramulla یُس چھُنا، یہِ گوٚو اصلی بارہمولہ باورا۔ محبوبٕے ژےٚ کران فون باورا۔ انا للہ و انا الیہ راجعون۔ Good shot, good shot, good shot. ژٕ کتھ کھس؟ ژٕ کھس ایٖجنس۔ کیٛاہ؟ کیٛاہ کھسکھ؟ میانہِ حق چھُنہٕ تہِ کِہیٖنۍ تہِ۔ نہ، ووٚنمے نا ایٖجنس کھس۔ ہتو، یَتھ مےٚ وٕنکٮ۪ن وَنان، مےٚ باسہِ ژےٚ پٔزی۔ مگر گرٛٮ۪کہٕ گرٛٮ۪کہٕ گٔے ژےٚ مٔشِتھ۔ وۄتھُر، وۄتھُر، بہٕ ہا کرے دُعا۔ دٮ۪و سوزی ما سُہ تہِ۔ میانہِ خۄدایا، کر آمیٖن۔ میانہِ خۄدایا۔ کتھٕ کر آمیٖن، منٛگ تہِ کینٛہہ۔ کر ژٕ سٲرسٕے آمیٖن۔ میانہِ خۄدایا، رحمتہِ باران ترٛاو۔ یا اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اُمید چھِ ویڈیو آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ لایک کٔرۍزیو، شیئر کٔرۍزیو، کمنٹ کٔرۍزیو۔ اَمہِ مٔزیٖد یِم زَن اَمیُک پارٹ 5 چھُ وٕچھُن، سُہ تہِ کَرِ ضروٗری کمنٹ، کمنٹ باکسَس منٛز۔ تہٕ بیٚیہِ کٔرِو تُہۍ زیادٕ سے زیادٕ وٕچھنٕچ کوٗشِش، شیئر کَرنٕچ کوٗشِش، لایک کَرنٕچ کوٗشِش، کمنٹ کَرنٕچ کوٗشِش۔ أسۍ چھِ وۄنۍ دۄیہِ دۄہہِ بعد ویڈیو کھالان، تہٕ دۄیہِ خٲرا کٔرۍزیو بیٚیہِ سانہِ خٲطرٕ۔ باقٕے اللہ حافظ۔ باقٕے اللہ حافظ۔